کیٛاہ چھُ باسان محمد اکبر، یہِ اوس کٹایہِ ہُنٛد یہِ مسلہٕ؟ کٹٲے ٲس اِنشاءاللہ اَصٕل۔ تہٕ کیٛاہ یورٕ چھُ تھوڑا کاٹھ کھوٚتمُت زیادَے پَہنَس؟ یِم چھِ ہیٚنہِ اَتھ زٲلِس پٮ۪ٹھ تھاوُن، ویوٚٹھ ژھٕنُن کٔڑِتھ نٮ۪بر۔ یہِ کیٛاہ وجہ چھُ؟ یورٕ کیٛازِ چھُ کاٹھ کھوٚتمُت زیادٕ حظ؟ یہِ چھُ زیادٕ کھسان، یہِ چھُنہ ٲبی زٔمیٖن، یہِ چھُ لَمان زیادٕ۔ لَمان چھُ زیادٕ؟ نیران کَم۔ نہ، مال کیٛاہ وجہ کیٛاہ چھُ؟ کَم کیٛازِ چھُ مال نیران؟ ہا؟ مال کیٛازِ چھُ کَم نیران؟ کَم، یہِ چھُ پَنُن قٕسمت اَسہِ یُتھُے۔ یہِ شُکُر خۄدایَس کُن، یہِ آسہِ، تہِ چھُ واتان۔ أکِس کانہِ کوٗتاہ ٹَکھ چھُ ترٛاوُن زیوٗٹھ حظ، محمد اکبر؟ یِمَے زٕ آنٛچہِ، ترٛےٚ آنٛچہِ۔ بیٚیہِ نِپ تھاوُن موٗجوٗد اَتھ، نِچ کانہِ۔ پھل کانہِ تھاونہِ موٗجوٗد۔ پھل کانہِ چھُ أکِس پٮ۪ٹھ ہاو تہٕ ژٕ یَتٕتھۍ۔ پھل کانہِ تھاونہِ تِم موٗجوٗد۔ محمد اکبر، یَتٕتھۍ ہاو تہٕ ژٕ، أکِس لنٛجہِ پٮ۪ٹھ ہاو تہٕ ژٕ کَٹٲے۔ کَمہِ آیہِ پَزِ کَرٕنۍ کہِ یَتھ پٮ۪ٹھ ہاو تہٕ ژٕ۔ یہِ چھُنہ یہِ بَجہِ لنٛجہِ، یِم چھِ ژھٕنٕنۍ کٔڑِتھ۔ تِکیٛازِ چھِنہ پھل کانہِ کیٚنٛہہ یِم نِچہِ، أتھۍ چھُ مال نیران۔ أتھۍ چھا نیران مال؟ آ، زیوٗٹھ گژھِ نہٕ آسُن یہِ کینٛہہ، یہِ گژھِ ژھوٚٹ آسُن۔ ژھوٚٹ گژھِ آسُن؟ یہِ گٔے نہ زیٖٹھ، گٔے یہِ پھل کٲنی کِہیٖنۍ۔ یہِ چھُنہ، یہِ گوٚو ژَٹُن یہِ، تھاوُن ژھوٚٹ ژھوٚٹ بَنٲوِتھ تَتھ۔ ژھوٚٹ ژھوٚٹ، زیوٗٹھ نہٕ کینٛہہ تھاوُن۔ یِتھَے پٲٹھۍ یِم آز کل کَٹٲے چھِ کَران، تِمَن کیٛاہ چھُکھ ژٕ یَژھان وَنُن حظ؟ بَس یِہوٚے تھوٚد ٹَکھ دیُن، ویوٚٹھ کَڑُن نٮ۪بَر کُلِس، أتی چھُ مال دَران اَصٕل۔ آ، أتی چھُ مال دَران اَصٕل۔ تہٕ نَیَن کَٹاے والٮ۪ن منٛز کیٛاہ فرقا چھےٚ ژےٚ باسان، محمد اکبر؟ فرق چھِ، دۄہ کھۄتہٕ دۄہ چھِ گژھان یہِ فرق۔ نٔوۍ چھِ نوٚوُے ہیٚچھان، پرٛٲنۍ چھِ پرٛانیو ہیٚچھمُت۔ چھُنہ؟ البتہ پھل کٲنۍ گژھِ تھاوٕنۍ موٗجوٗد لۄکٕٹ۔ 3 آنٛچہِ، 2 آنٛچہِ گژھِ پھل کٲنۍ تھاوٕنۍ۔ زیادٕ زیوٗٹھ گژھِ نہٕ تھاوُن، سُہ چھُ سیوٚل کران کُلِس۔ تَمہِ دۄہ چھُنہٕ مال دَران پَتہٕ کینٛہہ۔ ییٚلہِ پَن پَتہٕ پَگاہ کھوٚت، سُہ چھُنہٕ دَران کینٛہہ۔ ژھوٚٹ ژھوٚٹ تھوٚو، یہِ چھُنہ یہِ زیادٕ زیوٗٹھ۔ یَتھ یہِ پَتھ یُس ویوٚٹھ آسہِ آز، سُہ ژھُن نٮ۪بر کٔڑِتھ۔ یہِ تہِ چھُنہ یہِ کہِ یہِ تہِ چھُنہ یوٗت یَتھ کوٗتاہ چھُ کھوٚتمُت یَپٲرۍ یَپٲرۍ۔ یَتھ لَمہِ تہِ یہِ ژھُن کٔڑِتھ، یَتھ لَمہِ یِہوٚے۔ یُس یہِ محمد اکبر زاے، یہِ چھِ یَتھ کھٔژمٕژ یِمَن کُلٮ۪ن، تہٕ یہِ چھا أتی تھاوٕنۍ؟ یہِ چھِ کَڑٕنۍ أڑ۔ أڑ چھا کَڑٕنۍ؟ تَمہِ دۄہ چھُنہ، دَوا تہِ گژھِ نہ پَگاہ گژھُن۔ اَتھ کر نیرِ پَتہٕ مال، کر نیرِ پَتہٕ اَتھ زایہِ؟ یۄسٕے یۄس ٹیٚنٛڈ چھِ، یَتھ ٹیوٚنٛڈ آسہِ، تَتھ نیرِ یۄسٕے، یَتھ آسہِ اَتھ زایہِ، تَتھ نیرِ اَیَن۔ أتی چھُنہٕ کُل گژھان بیوٗٹھ کینٛہہ۔ ٲخرَس پٮ۪ٹھ کیٛاہ چھُکھ ژٕ لوٗکَن وَنان، کِتھ پٲٹھۍ کیٛاہ پَزِ کَٹٲے کَرٕنۍ؟ یہِ نِچ مال ہن تھاوٕنۍ موٗجوٗدٕے۔ ویوٚٹھ کَڑُن کُلِس آسہِ، ویوٚٹھ اَگ آسہِ، لٔنٛڈ آسہِ زیٖٹھ، سُہ ژھٕنُن ژٔٹِتھ۔ ژھوٚٹ ژھوٚٹ تھاوُن۔ ژھوٚٹ بَناوُن۔ اَگ روزِ کینٛہہ، آ۔ یہِ زاے تھاوُن چھُ موٗجوٗدٕے۔ یہِ چھُنہ یَتھ یَپٲرۍ کَپٲرۍ کَپٲرۍ چھُ پھہلیومُت۔ یَتھ أڑ ہا نیرِ نہ، محنت گژھِ، دَوا روزِ اَصٕل پٲٹھۍ۔ یہِ نِچ کٲنۍ تھاوٕنۍ تِتھٕے۔ یہِ کیٛاہ فٲیدٕ چھُ تھاوُن سورُے جمع کٔرِتھ، دَوا تہِ گژھِ، مال تہِ نیرِ اَصٕل۔ مال چھُ أتھۍ نیران۔ محمد اکبر، یُس یہِ کَٹٲے چھِ یَتھ کٔرِتھ، یہِ کُس کَٹٲے گٔے؟ یہِ گٔے دَچھ کَٹٲے۔ ہاں؟ یہِ گٔے دَچھ کَٹٲے، یَتھ چھُ نیران فی ؤری مال۔ تہٕ بیٚیہِ کُس قٕسما کَٹٲے گٔے؟ ہاں؟ بیٛاکھ گٔے اَگہٕ کَٹٲے، سُہ چھُ کُلِس کَران کَمزورٕے۔ مال چھُ نیران تَتھ تہِ، مگر زٲویُل چھُ نیران، یَتھ چھُ نیران 400، 500 اَصٕل۔ یَتھ چھُنہٕ رول نیران مال کِہیٖنۍ نیُک۔ یَتھ چھِ وَنان دَچھ کَٹٲے۔ یِہوٚے کَٹٲے گژھِ آسٕنۍ۔ یِہوٚے چھِ اَصٕل کَٹٲے۔ آ، یِہوٚے کَٹٲے گژھِ آسٕنۍ۔ چلو، کیٛاہ چھُکھ ژٕ، یُس یِم اَسہِ ٹوٗلٕز چھِ لَگان یَتھ کَٹایہِ خٲطرٕ، سالمو یہِ اَصٕل کُس دُکٲریا چھِ ییٚتہِ بَنان؟ یُس بازٕرۍ دُکٲریا کِنہٕ یُس أسۍ کٲشُر چھِ؟ بازٕرۍ دُکٲرۍ گٔے نہٕ کِہیٖنۍ۔ ہاں؟ یہِ آز چھِ رَٹان یہِ پَہہ چھِ، تِم چھِ تھاوان اَگ۔ یَتھ گژھِ آسٕنۍ کھَرٕ دُکٲرۍ اَصٕل۔ یُس کٲنٛسہِ پٮ۪ٹھ لٔنٛڈ اگر تُلو، یہِ گژھِ ژَمہِ سۭتۍ وۄتھُن۔ اَتھ چھُ کھسان ماز اَمہِ سۭتۍ۔ ییٚلہِ وۄنۍ تھوٚد تھوٚد چھُ سُہ، ہُتھ چھُ آسان اَگ۔ پَہہ چھِ دُکٲرۍ چھِنہ رَٹان یِم، تَتھ چھُ اَگ روزان۔ سُہ چھُ اَگ، کُلِس گژھِ نہٕ اَگ روزُن کینٛہہ۔ چلو۔